السلام علیکم دوستو، مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل ویڈیو کلپہِ متعلق کتھ کرن وٲلۍ، یُس بہٕ تۄہہِ ہاوو سکرین پٮ۪ٹھ۔ تُہۍ ٲسِو وٕچھان تہِ یہِ ویڈیو کلپ سکرین پٮ۪ٹھ۔ دوستو، اکھ سون بوے یُس زن سنہِ کشمیٖرُک اوس روزن وول، أمۍ سٕنٛز یہِ ویڈیو کلپ گٔے وائرل۔ وائرل کیازِ گٔے دوستو؟ یہِ اوس نماز پران، نماز اوس سڑکہِ پٮ۪ٹھ پران۔ تُہۍ ٲسِو ونان نماز چھِ سٲری پران، مگر دوستو، نمازِ ہُنٛد ٹایم ووت، یہِ چھُ اوسمُت پنٕنۍ ٹرک چلاوان۔ اچانک چھِ دوستو اذان گٔمٕژ یورٕ۔ یُتھُے أمۍ اذان چھِ بوٗزمٕژ، یہِ ووٚتھ ٹرکہِ منٛز بۄن، پنُن کاربار ترٛووُن سورُے اَتی، لگووُن جاے نماز ٹرک برٛونٛہہ کِنۍ تہٕ لوٚگ نماز پرنہِ۔ یہِ چھِ بڑٕ فخرٕچ کتھ۔ یعنی دوستو، سٲنِس سماجس منٛز، زیادٕ کشمیٖرس منٛز، یعنی دوستو، ییٚتہِ کیٛاہ چھِ یِوان وننہٕ، یِم ڈرائیور، خاص کر چھِ یِوان ٹِپر ڈرائیورن وننہٕ کہِ یِم چھِ شراب چٮ۪وان وغیرہ۔ یہِ چھِ اکھ لوٗکن منٛز غلط فہمی۔ یعنی کشمیٖرس منٛز چھِ یِوان وننہٕ کہِ ٹِپر ڈرائیور، یِم چھِ چٮ۪وان شراب وغیرہ، یِم چھِ آسان غلط کامہِ منٛز مُبتلا۔ یعنی ونان، تُہۍ ٲسِو بوزان کیٛاہ کیٛاہ چھِ أہٕنٛدِس بارس منٛز ونان، مگر أمۍ بٲے تھوٚو اکھ مثال قٲیِم۔ اتہِ چھِ صاف گژھان ظٲہِر، یعنی نمازِ چھِنہٕ کٕہٕنۍ تہِ چھوٗٹ۔ نماز چھِ أکِس مُسلمانس پٮ۪ٹھ فرض، پانٛژھ وقت نماز چھِ أکِس مُسلمانس پٮ۪ٹھ فرض۔ بہٕ چھُس پننِس پانس تہِ ونان دوستو، یہِ نماز چھِ پرٕنۍ پانٛژھ وقت فرض۔ یعنی دوستو، نمازِ چھِنہٕ کانٛہہ تہِ چھوٗٹ۔ اَسہِ چھِ ہٮ۪وان ہیٚتھ کہِ اَسہِ چھِ آز زنٛگہِ دود، اَسہِ چھِ کتھ تام دود، أسۍ ہٮ۪کو نہٕ نماز پٔرِتھ کِہیٖنۍ۔ مگر دوستو، ٲخِر چھِ اَسہِ ییٚمہِ دُنیا پٮ۪ٹھ گژھُن۔ باقی دوستو، أمِس ٹرک ڈرائیورس متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو بٲیِس کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سُنٛد چینل تہِ سبسکرائب۔ وۄنۍ دِیِو بٲیِس اجازت۔ خدا حافظ۔